وفادٲری، یہِ تہِ چھُ اکھ چیٖز، نماز، یہِ چھُ بیٛاکھ چیٖز۔ زٕ چیٖز چھِ الگ الگ۔ یِمن دۄن چیٖزن ہٮ۪کو نہٕ أسۍ مُقابلہٕ پانہٕ ؤنۍ کٔرِتھ کِہیٖنۍ۔ علماء چھِ فقط اکھ جواب اکھ دِوان کہِ نماز بر وقت، عزاداری ہر وقت۔ عزاداری چھَنہٕ کٕہٕنۍ تہِ وقت، یہِ ہٮ۪کو کُنہِ تہِ ساتہٕ کٔرِتھ۔ ؤریَس منٛز ہیٚکِو تُہۍ کُنہِ تہِ ساتہٕ عزادٲری کٔرِتھ، البتہ نماز چھُ سُہ اکھ چیٖز، یَتھ نماز خٲطرٕ پروردگار عالمن وقت معین چھُ۔ لہذا گرِ برونٛہہ کَنہِ اگر کانٛہہ یُتھ اِنسان آسہِ، یُس وَنہِ کہِ امام حسین علیہ السلامن دیُت پنُن جان نمازِ خٲطرٕ، لہذا بہٕ ترٛاوٕ نہٕ تۄہہِ اَمہِ وقتہٕ یَلہٕ کِہیٖنۍ۔ امام سجاد علیہ السلامس نِش آو اکھ شخص، یا امام، ژٕ وَن تہٕ اَسہِ زیوٗن کیٛاہ؟ کربلاہس منٛز اگر جنگ گوٚو، حسین علیہ السلامس تہٕ یزیدس، زیوٗن کیٛاہ؟ امام سجاد علیہ السلام ارشاد فرمان، دپان چھُ، ییٚلہِ ہسا اذانہِ ہٕنٛز آواز بوٗزِو، اذانہِ ہٕنٛز آواز منٛز ییٚلہِ میٲنِس جد سُنٛد ناو ہٮ۪ن، رسول اکرم صلی اللہ علیہ وسلم سُنٛد ناو ہٮ۪ن، تِمو حظ زٲنۍ زیو کہِ حسین علیہ السلام انا زیوٗن۔ لہذا تۄہہِ برونٛہہ کَنہِ اگر کانٛہہ شخص یی، پتہٕ وۄتھِ نہٕ اَسہِ جوانو منٛز، سانیو بُزرگو منٛز وۄتھِ نہٕ کانٛہہ شخص، تٔمِس وَنہِ نہ، اذانہ گوٚو، أسۍ پَرو گۄڈٕ نماز۔ یِم سٲنۍ مراجع چھِ، تِم چھِ بارہا ہر وقتہٕ اَتھ پٮ۪ٹھ زور دِوان کہِ ییٚلہِ عزادٲری کرنہِ نیٖرِو، تَمہِ ساتہٕ نیٖرِو باوضوٗ تُہۍ، کہِ ییٚتٮ۪تھ نمازِ ہُنٛد ٹایم گژھِ، تَتٮ۪تھ پٔرِو کیٛاہ؟ نماز۔ کیٛازِ یہِ تہِ اوس اکھ مقصد، حسین علیہ السلامن بچٲو یہِ نماز تہِ، مگر اتھ چھُ پنُن وقت آسان۔ مگر عزادٲری چھَنہٕ کٕہٕنۍ تہِ وقت، یہِ ہٮ۪کو کُنہِ تہِ ساتہٕ کٔرِتھ۔ رسول اکرم صلی اللہ علیہ وسلم، یُس پروردگار عالمن کیٛاہ اوس سوٗزمُت؟ رحمت بنٲوِتھ اوسُن سوٗزمُت یتھ اُمتس پٮ۪ٹھ۔ مگر یہِ اُمت، ییٚمہِ اُمتن نہٕ رسول اکرم صلی اللہ علیہ وسلمس بخش، رسول اکرم صلی اللہ علیہ وسلم سٕنٛز ٹٲٹھ کوٗر جناب فاطمہ الزہرا سلام علیہا، راوی چھُ روایت کران، بارہا چھِ یہِ روایت کٔرمٕژ، راوی چھُ روایت کران کہِ جناب فاطمہ الزہرا سلام علیہا چھِ بِہِتھ۔ أتی چھِ رسول اکرم صلی اللہ علیہ وسلم یِہنٛدٮ۪ن زانوَن مُبارکن پٮ۪ٹھ کیٛاہ تشریف فرما، آرام چھِ کران۔ دپان، دکل باب، دکل باب کُس چھُ کران؟ دکل باب چھُ دکل باب کران۔ گۄڈٕنیُک کوٚر دکل باب، دکل باب۔ جناب فاطمہ الزہرا سلام علیہا، اشکِ مبارک گٔیَکھ جٲری۔ یہِ اوٚش پیوٚو جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس رویہِ مبارکس پٮ۪ٹھ۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر اشارٕ، کیٛاہ کوٚرنس؟ میانہِ گوٚبرا، میانہِ گوٚبر جناب فاطمہ الزہرا سلام علیہا، ژےٚ چھے پتہ کہِ دروازس پٮ۪ٹھ کُس چھُ؟ دروازس پٮ۪ٹھ چھُ ملک الموت۔ یہِ چھُے ژےٚ شرف کہِ ملک الموت چھُ چٲنِس دروازس پٮ۪ٹھ یِوان۔ أمِس چھُ گۄڈٕ پٮ۪وان اجازت منٛگُن۔ رسول اکرم گٔے ییٚمہِ دُنیا۔ اَمہِ پتہٕ ٲس أمۍ سٕنٛز ٹٲٹھ کوٗر۔ ییٚلہِ اُمتن کوٚر نہٕ کٲنٛسہِ سۭتۍ وفا۔ جناب فاطمہ الزہرا سلام علیہا، بابہٕ سٕنٛدِ مرنہٕ پتہٕ صدا دِوان، ثم اے بابا، اگر ژٕ وٕچھکھ ییٚلہِ ژٕ ییٚمہِ دُنیا نیوٗکھ، چٲنۍ ٲس مول میٲنِس سرس پٮ۪ٹھ اَمہٕ کِہیٖنۍ، تِم چھِ میٲنِس یَتھ دروازس پٮ۪ٹھ، میٲنِس یَتھ دروازس پٮ۪ٹھ، یَتھ دروازس اندر آسان، یَتھ دروازس اندر حضرت علی علیہ السلام۔ اے بابا، ییٚلہِ ژٕ ییٚمہِ دُنیا نیوٗکھ، جناب فاطمہ الزہرا مرثی پران، کیٛاہ ونان؟ دپان، بابا، ییٚلہِ ژٕ ییٚمہِ دُنیا نیوٗکھ، اگر ژٕ وٕچھکھ کہِ چٲنۍ اُمتن پٮ۪ٹھ کیٛاہ مُصیٖبت پیٚیہِ، اگر تِم مُصیٖبت دۄہس پٮ۪ٹھ پیٚن، دۄہ گژھِ راتس منٛز تبدیٖل۔ اگر تِم مُصیٖبت بہارس منٛز پیٚن، بہار گژھِ سردس منٛز تبدیٖل۔ رسول اکرم گٔے دُنیا، مولائے کائنات گٔے دُنیا، امام حسن علیہ السلام، امام حسین علیہ السلام سُنٛد لۄکُٹ بوے، بوٚڑ بوے امام حسن علیہ السلام۔ تٲریٖخ چھِ روایت کران کہِ امام حسن علیہ السلامن ووٚن سُے تشکیل کٔر، کینٛہہ شرائط تھٲوِن، مگر یُس یزید وقت اوس، یُس ظٲلم وقت اوس، تٔمۍ سُنٛد ہدف تہٕ مقصد اوس یِہوٚے کہِ امام حسن علیہ السلام ہسا چھُ شہید کرُن، یِم چھِ قتل کرُن۔ امام حسن علیہ السلام، امام حسن علیہ السلام، دپان چھُ، یعنی مبارکس گٔیَس بہٕ ٹُکرٕ۔ امام حسن علیہ السلام صرف یوت کوٚرہس نہٕ کینٛہہ، یِمو یوت کوٚرہس نہٕ کینٛہہ، شہید کوٚرُکھ، بلکہِ تمہِ پتہٕ ییٚلہِ امام حسن علیہ السلام سُنٛد جنازٕ تُلُن، امہِ پتہٕ اوس دفن کرُن، دفن دیُتُکھ نہٕ کرنہٕ، بلکہِ تٔمۍ سٕنٛدِس جنازس پٮ۪ٹھ لٲیِکھ تیٖر۔ تٲریٖخ چھِ روایت کران، دپان کائناتس منٛز ٲسۍ زٕ جنازٕ، اکھ جنازٕ اوس تیٖرن پٮ۪ٹھ معلق، بیٛاکھ جنازٕ اوس یتھ منٛز تیٖر ٲسۍ۔ راوی روایت کران، دپان امام حسن علیہ السلام سٕنٛدِس جنازس پٮ۪ٹھ ٲسۍ ژور تیٖر لگاونہٕ آمٕتۍ۔ بیٛاکھ راوی روایت کران، دپان نہ نہ، امام حسن علیہ السلام سُنٛد یُس جنازٕ اوس، تتھ پٮ۪ٹھ آیہِ 70 تیٖر لاینہٕ۔ تیٖرن ہُنٛد انداز اوس یہِ کہِ جنازٕ منٛز اوس خوٗن واپس یِوان۔ امام حسن علیہ السلام کوٚر جنت البقیعس منٛز دفن۔ بہٕ ونس یا امام، ہے ژٕ کوتاہ خوش نصیب چھُکھ یا امام۔ ژٕ آوُکھ دفن کرنہٕ، مگر ژٕ وُچھُتھ پنُن بوے، غریب کربلا، امام حسین، کربلہٕکِس مٲدانس منٛز ترٛٮ۪ن دۄہن ہُنٛد بۄچھِ، ترٛٮ۪ن دۄہن ہُنٛد بۄچھِ کربلہٕکِس مٲدانس منٛز۔ یِکھنا امر یِہِنٛدے، یی ہے قرار بابو، یی ہے قرار بابو۔ غمخوار میانہِ۔